کٔشیٖر چلہِ نہٕ شرابہٕ بغٲر۔ ہتا ییٚتہِ ہا چھُ دانہِ کمٲے کمٲے، تھل رُوۍ رُوۍ، موٚزوٗرۍ کٔرۍ کٔرۍ، وارِ وارِ کمٲے کمٲے کٔشیٖرِ ہٕنٛدیو لوٗکو پنُن روزگار کمومُت۔ ییٚتہِ ہا چھِ کٔشیٖرِ ہٕنٛدیو بُزرگو گُرۍ موٚزوٗرۍ کٔرمٕژ۔ ییٚتہِ ہا چھِ کٔشیٖرِ ہٕنٛدۍ لوٗکھ گٔمٕتۍ نیٚبرِمٮ۪ن مُلکن موٚزوٗرۍ کرنہٕ خٲطرٕ، تیٚلہِ تہِ ٲس کٔشیٖر کھٮ۪وان ہل ہلُک رِزق۔ کتھ کر سا۔ دوٚپنس، نہ نہ موجی، وۄنۍ وَن خۄدا چھا اکھ کِنہٕ زٕ؟ اللہ، میانہِ رۄبہٕ، چون کلام گوٚوا مشربٕے، توے چھا یِم بارو دِوان وٕنکیٚس؟ میانہِ رۄبہٕ، ژےٚ ووٚنُتھ نا، اگر یہِ دُنیا چھُ کینٛہہ، تیٚلہِ چھُ بٲزگار سُنٛد تماش۔ اگر چھُ یہِ دُنیا کینٛہہ، چھُ دھوکُک گرٕ۔ اگر کینٛژھا یہِ دُنیا چھُ، یہِ چھُ دھوکُک گرٕ۔ میانہِ نبی ووٚنمَے یہِ پنُن عیال چانٮ۪ن کلامن۔ ژےٚ ووٚنُتھ نا پننٮ۪ن صحابن، میانیو صحابو، ؤلِو مدیٖنہٕ کِس مٲدانس منٛز، اتٮ۪تھ اوس موٚرمُت ژھاوٕلۍ بچہِ۔ دوٚپتکھ، میانیو غلامو، ہیٚیِو نا کانٛہہ مٔلۍ؟ تِمو دوٚپُے، نا ٹاٹھہِ نبی، کیٛاہ ہٮ۪مو مٔلۍ؟ یہِ چھُ رٮ۪تہٕ وادٕ برونٛٹھ یہِ ژھاوٕلۍ بچہِ موٚرمُت، وۄنۍ چھَس بستَے یوت موٗجوٗد، اتہِ کیٛاہ ہٮ۪مو؟ دوٚپتکھ، میانیو غلامو، قسم چھُم تٔمِس کُنِس خۄدایہِ سُنٛد، ییٚمۍ بہٕ مبعوث سوٗزُس تۄہہِ کُن برحق پٔزیور نبی۔ یتھ دُنیاہس چھَو نہٕ أمِس ژھاوٕلۍ بچہِ سٕنٛدِ امہِ دۄدڑیمژِ بستہِ ہٕنٛز تہِ وقت کِہیٖنۍ۔ ییٚتہِ دُنیاہس چھُکھا ژٕ سجاونٕچ کوٗشِش کران پننیو مفادو سۭتۍ۔ ییٚلہِ پروردگارِ رحمان ناراض گژھی، پتہٕ ٲسۍتنَے لچھِ بٔدۍ لُکھ سۭتۍ، کٕہٕنۍ کری نہٕ رفاقت۔